حضرت۔ اَمہِ پَتہٕ ٲسۍ ییٚلہِ نہ کُنہِ دۄہَن نَلکَس آب گژھِ ہا، اَمہِ پَتہٕ ٲسۍ أسۍ ویٚتھِ کُن گژھان، اَمہِ پَتہٕ ٲسۍ أسۍ پناہ منٛگان أتھۍ، تہٕ اَسہِ ٲسۍ شِکارِ، تِمَن دۄہَن ٲسۍ شِکارٮ۪ن ہوا سُہ کٲفی برونٛہہ پَہَن ٲسۍ نیران، تہٕ اَمہِ پَتہٕ ٲسۍ چٮ۪نہٕ خٲطرٕ آب کھالان أسۍ اَمی منٛز۔ تیوٗتاہ اوس یہِ صاف۔ تِمَن دۄہَن ٲس نہٕ یہِ ہسا یہِ، یِم لیٹریٖن باتھ روٗم گَرَن منٛز تِتھ پٲٹھۍ کینٛہہ۔ اہن حظ۔ تِتھ پٲٹھۍ اوس نہٕ لیٹریٖن باتھ روٗم گَرَن منٛز کینٛہہ، یِتھ پٲٹھۍ آسُن گٔژھۍ۔ أسۍ ٲسۍ نوٚو کَلٕے وۄتھان، أتھۍ ویٚتھِ پٮ۪ٹھٕے ٲسۍ گژھان، اَتہِ ٲسۍ سرٛان کوٚر وان کوٚر، أتی ٲسۍ بُتھ وُتھ چھَلان، اَپٲرۍ ٲسۍ گژھان سرکٲرۍ بوتل کھُلان۔ تہٕ تِمَن دۄہَن ٲس یہِ شولہٕ ماران یہِ وٮ۪تھ۔ اچھا۔ یہِ ٲس سَجان، اَتھ اوس صاف تہٕ پاک آب۔ تہٕ یہِ وٕنکیٚنُک چھُنہٕ کِہیٖنۍ، وٕنکیٚنَس اگر یہِ آب ٲس بَروٕے یوت اِنفٮ۪کشَن گژھِ۔ تَمہِ وِزِ ٲسۍ أسۍ یہِ استعمال کَران، ییٚلہِ نَلکَن گژھِ ہا آب، أسۍ ٲسۍ کَتَن علیٰ کُلہِ حال یِہوٚے استعمال کَران۔ یوٗت اوس آب صاف، آز چھَنہٕ سۄ دٔلیٖلٕے۔ اچھا۔ تہٕ سکوٗل چھِوا تُہۍ گٔمٕتۍ؟ نہ حظ، سکوٗل ترٛاویوس بہٕ مٲلۍ شورگٔرۍ محل جبری سکوٗلَس أکِس، دۄن ژۄن پانٛژَن دۄہَن بیوٗٹھُس بہٕ تَتہِ تہٕ مےٚ ہیوٚک نہٕ لیکھِتھ پٔرِتھ کینٛہہ۔ اچھا۔ بہٕ آس واپسٕے، بہٕ اوسُس ژَلٲنی۔ تہٕ پَرُن چھا تۄہہِ تَگان یا لیکھُن تَگان؟ نہ حظ، نہ لیکھُن تَگان تہٕ نہ پَرُن تَگان۔ مُشکِلَن پَننُے دستخط۔ تۄہہِ ما افسوٗس زِ تۄہہِ ہیٚکوٕ نہٕ پٔرِتھ؟ آ، واریاہ افسوٗس۔ واریاہ افسوٗس، ییٚلہِ زَن بہٕ پَشتاوان چھُس، ییٚلہِ زَن مےٚ سونٛچان سونٛچان تٔمۍ چیٖزَن زیادٕ بُجرووُم۔ اچھا، یعنی تۄہہِ اوسوٕ پَرنَس کُن لگاو، مگر پٔرِتھ ہیوٚکوٕ نہٕ کینٛہہ؟ پٔرِتھ ہیوٚک نہٕ مےٚ کِہیٖنۍ، نہ، نہ، نہ۔ مٲلۍ ماجہِ نیوٗنَس۔ اچھا۔ پَرُن ترٛووُس۔ اہن حظ۔ مگر مےٚ ہیوٚک نہٕ پٔرِتھ کِہیٖنۍ، بہٕ اوسُس تَتہِ ژَلان۔ اچھا، یہِ ؤنۍتو تُہۍ، گَرِ کُس کُس اوس تۄہہِ؟ گَرِ اوس مےٚ مول اوس، بَبہٕ صٲب، مَدر ٲس، یہِ ہسا یہِ ہمشیرٕ زٕ آسہٕ، بٲے زٕ ترٛےٚ ٲسۍ أسۍ، یِم ٲسۍ أسۍ۔ اچھا۔ اَدٕ۔ تہٕ کٲم کیٛاہ ٲسۍ تۄہہِ بَبہٕ صٲب کران؟ بَبہٕ صٲب ٲسۍ اَسہِ پَرُس سۭتۍ کران۔ اچھا۔ گۄڈٕ ٲسۍمٕتۍ چھِ تِم پشمیٖنَس سۭتۍ کران، میٛانہِ وِزِ ٲسۍ پَرُس سۭتۍ کران۔ تہٕ یہِ ؤنۍتو تُہۍ اَسہِ، تُہۍ ؤنۍتو اَسہِ، یُتھُے تۄہہِ بچپن اوس، تہٕ کانٛہہ یاد تۄہہِ بچپنٕچ؟ مطلب؟ مطلب، کانٛہہ واقعہ تۄہہِ یاد بچپنُک؟ بچپنس منٛز گٔے واریاہ واقعہ۔ اکھ واقعہ گوٚو نہٕ کینٛہہ، ییٚلہِ أسۍ وٕچھو، واقعہ گٔے واریاہ۔ اہن حظ۔ گۄڈٕ کیٛاہ اوس تَمہِ وِزِ، أسۍ ٲسۍ نیران گورٕ مٔنٛزۍ، گور ٲسۍ مےٚ کوچہِ ٲسۍ، صُبحَس ٲسۍ نیران، شام تام ٲسۍ کوچہِ ٲسۍ والان۔ تہٕ أسۍ ٲسۍ شُرۍ شُرۍ گورِ مٔنٛزۍ گورَس ٲسۍ گِنٛدان، تُلے لنٛگُن، واریاہ واریاہ ٲسۍ کران۔ تہٕ بیٚیہِ ٲسۍ تِمن دۄہن یِم ماجہِ بیٚنہِ کورِ سانہِ، یِم ٲسۍ نیران، یِم ٲسۍ روٚف کران۔ اچھا۔ خاص کر ماہِ مُبارکس منٛز۔ پتہٕ چھُ مےٚ یہِ واقعہ یاد، أسۍ ٲسۍ شُرۍ شُرۍ گژھان تہٕ یِمن ٲسۍ یِمن لٔٹٮ۪ن کران پانہٕ ؤنۍ گنٛڈ۔ تۄہہِ اوس سمجھ؟ پتہٕ ییٚلہِ یِم روٚف ٲسۍ سپداوان تہٕ پتہٕ ٲسۍ یِم، "ہے، یہِ کٔمۍ کوٚر؟" یِم تہِ ٲسۍ پتہٕ اَسہِ اورٕ کران جوکٕے۔ صحیح۔ تہٕ تِم آسہٕ لۄکچہِ تہِ بجہِ تہِ۔ اہن حظ۔ گرٕ پتہٕ گرٕ اوس سُہ روٚف آسان چلان۔ یہِ ہسا یہِ سحرس اوس چلان، افطار پتہٕ اوس چلان۔ بڑٕ نفیٖس پٲٹھۍ 10 10، 20 20، 30 30 آسہٕ یِم لیڈیٖزٕ سۄمبان، اَمہِ پتہٕ ٲسۍ اکھ أکِس گژھان نادس، اَمہِ پتہٕ ٲسۍ اَنان تہٕ روٚف ٲسۍ کران۔ تۄہہِ کیٛاہ باسان، یِم زن تِم قدرٕ چھِ، تِم چھِنہٕ آز نظرِ گژھان کینٛہہ؟ سوالٕے چھُنہٕ۔ یُتھ کلچر، سُہ اَمہِ آیہِ مانُن زانُن، یہِ چھُنہٕ نظرِ گژھان کینٛہہ۔ یہِ چھُنہٕ سوالٕے، سُہ دور گوٚو۔ اہن حظ، کیٛاہ وجہ؟ وجہ چھُنہٕ سمجھی یِوان یَتھ کیٛاہ گوٚو۔ تہٕ یُس زَن سُہ دور اوس، اَسہِ اوس، بہٕ وَنہٕ یِتھ پٲٹھۍ، تِمَن دۄہَن ٲس غُربت زیادٕ۔ اَکھ أکِس ٲسۍ ہٮ۪وان زِنہِ ہَچہِ وۄزُم، اَکھ أکِس ٲسۍ ہٮ۪وان چاے وۄزُم، ہوٚچھ چاے، اَکھ أکِس ٲسۍ ہٮ۪وان توٚمُل وۄزُم۔ گاٹہٕ پٮ۪ٹھ ٲسۍ رَژھ کھالان، سُہ اوس آسان کھیمٕژ، تہِ اوس آسان لُکَن ہُمۍ سُنٛد سُہ ٹوٗر، ییٚمۍ سُنٛد ٹوٗر، ییٚمۍ سُنٛد مَنُٹ، ییٚمۍ سُنٛد کیٛاہ تام۔ پوٚژھ یا پانہٕ ؤنۍ آسہِ بَتَس گژھان اَکھ أکِس۔ سِنۍ پھَلٮ۪ن ٲسۍ، سِنۍ پیٖنٛتٮ۪ن ٲسۍ اَکھ أکِس گژھان۔ اورٕ تہِ ٲسۍ دِوان، یورٕ تہِ ٲسۍ دِوان۔ کِژھ زِندگی ٲس پَکان، یہِ اوس نہٕ باسٲنی۔